تۄہہِ سٲلِم۔ وَنان چھِسو آسان کالہٕ تہِ صُبحن تہِ، دَپان چھِسو آسان، یِم ژٕنہِ اگر تُہۍ اورٕ چھِو کران، یِم مت ٲسۍتو یِمن کٲنٮ۪ن لدان۔ تہٕ یِمن گُلزار احمدٕنٮ۪ن وٕچھتا ژےٚ، اہنہِ وٕچھتا، تِمن ہے چھِ سٲرٕے گُپن جاے دٔزمٕژ۔ تہٕ گاسہٕ ہاے اوسُکھ، لاوَے ٲسِکھ، بیٚیہِ اوسُکھ باٹھ واٹھ تَتھ پٮ۪ٹھَے۔ تِمو ہے آسہِ ژٕنہِ کَرِمَژ، تِمے آسَکھ تھٲمژٕ گُپن جایہِ پٮ۪ٹھ، تِمے آسہٕ زامژٕ تہٕ تَتھ ہے اوس سُہ نار ہٮ۪وان۔ کم سے کمے آسن مےٚ 15 دۄہ لٔگمٕتۍ توٚتَس تامَتھ گژھان۔ اہنہِ تِمن ٲسۍ بِچارٮ۪ن أنٛدۍ پٔکۍ ہمساے جورا، تہٕ تِمے ٲسۍ دِوان بٕتھِ بٕتھِ أسۍ کَتھ تاونَس لٔگۍ۔ اہنہِ تِمن اوس مکان، ہُمن توتہِ ٲسۍ گُپن جایی، گُپن جایہِ ہُنٛدے اوس توتہِ سہلٕے۔ تہٕ ہُمن ٲسۍ گرن دۄن ترٛٮ۪نٕے، تہٕ تِمن ٲس سۄ پریشٲنی، تہٕ تِمے ٲسۍ تیوٗتاہ وَدان، کیٛاہ وَنَے ژےٚ بہٕ۔ اہنہِ تۄہہِ چھو زنانن یِہوے تاوان، انان چھِو اورٕ لژھِ پھلۍ وژھِ پھلۍ کٔجہِ پھلۍ، لدان چھِو یِمن کٲنٮ۪ن پٮ۪ٹھ۔ ہتو اہنہٕ حبیب کھرِ، تو مےٚ تہِ ہا بوٗز تی، دپان تِم چھِ اتھن پھۄکھ دِوان دِوان بچٲومٕتۍ تِم ہمساے تِہِنٛدۍ۔ تو دپان نار بم آو راتھ کیُتھُے، دپان زٕ نار بم پیٚیہِ وٲتِتھ، کیٛاہ گوس؟ تو مےٚ ہاو کٔرٕے وۄنۍ نصرِکو، نصرِکو کٔرٕے مےٚ یِم ژٕنہِ وٕنہِ تھاونہِ گُپن جاین پٮ۪ٹھ۔ یِمو گٔے جاین نِش یِم گُپن جایہِ واریاہ دوٗر تھاونہِ، اہن یِمن پٮ۪ٹھ نہ چھُے بروسہٕ کِہیٖنۍ۔ تو مےٚ تہِ ہا بوٗز صُبحٲے، نہ بہٕ نَے گٔیَس کالہٕ ہُشارَے۔ توتہِ ؤنۍ زِ ہا مےٚ، توتہِ دِمہٕ ہا بہٕ تہِ نظر۔ اہن توتہِ دِمہٕ ہا بہٕ تہِ وَدان کرٛٮ۪کھ زٕ ترٛےٚ تَتٮ۪ن۔ اہن ژےٚ نَے کوٚرُتھ مےٚ کَنَن خبر۔ ہتاے کیٛاہ کَنَن کَرٕہاے ژےٚ بہٕ خبر سٔلیٖمہٕ۔ تہٕ ییٚلہِ مےٚ کرٛٮ۪کہٕ بوزٕ تہٕ ییٚلہِ مےٚ نارٕ جمکہٕ وُچھ، کم سے کمے اوس نٮ۪صٕف آسمانَس تامَتھ نار ریٚہہ۔ تہٕ خۄداے کٔرِنۍ رحم، یُتھ دۄہ مَے ہٲیِن زانٛہہ۔ تہٕ سحر ٹایمَے اوس ووتمُتَے۔ مےٚ دوٚپ، بہٕ وۄتھٕ وۄنۍ نٮ۪مازِ خٲطرٕ۔ یا یُتھُے بہٕ ووٚتھسُے، بہٕ ہاے درٛاوُس نٮ۪بر، تِم نَے ٲسۍ پانہٕ تہِ گٔمٕتۍ ہُشارَے۔ تہٕ ییٚلہِ مےٚ پَتہٕ کرٛٮ۪کہٕ بوزٕ تہٕ میٛانہِ خۄدایا، تہٕ تیُتھُے اوٚنُکھ نارٕ بم تہٕ کیٛاہ گوس، کیٛاہ گوس۔ اہنہِ تۄہہِ چھو تۄہہِ زنانن تاوان۔ ژےٚ ہوت نا، کٔشیٖرِ ہِنٛدٮ۪ن سارنٕے زنانن چھُ یہِ تاوان۔ اہنہِ اگر تُہۍ یِم ژٕنہِ وٕنہِ چھِو کران، تۄہہِ کتھ یِمن گُپن جاین لدنہِ؟ یہِ بلاے آسان، تہِ چھِو تُہۍ لدان گُپن جاین۔ گژھان چھِو باغس واغس پٮ۪ٹھ، انان چھِو تُہۍ کُجہِ پھلۍ وُجہِ پھلۍ ؤٹِتھ پن ون، لدان چھِو یِمن گُپن جاین پٮ۪ٹھ، یوٗت کال پتہٕ یِمن مِنٹ تہِ چھُنہٕ لگان دزنس۔ اہنہِ یہِ ہاے گوٚژھ تھاوُن یہِ گُپن جاے مکانن نِش واریاہ دوٗر۔ تہٕ اگر ژٕ وٕچھکھ ہے۔ تو حبیب کھرِ، اہن مےٚ ناو چھُ یہِ عادت کینٛہہ۔ وۄنۍ کتھ چھُکھ ژٕ اَسہِ زنانن کھالان بارِ؟ یہِ ہاو آسان یِمن قٕسمتسٕے۔ بیٚیہِ کیٛاہ، گُپن وُپن چھِکھ وۄنۍ بچٲومٕتۍ، تو نۄقصان ما گوٚمُت کٲنٛسہِ؟ تو حبیب کھرِ، بہٕ ہاو دِمے یِمن نظر۔ پتہٕ دپن زہرا دِژٕکھ نہٕ نظرٕے، بہٕ ہاو گژھے توٚتُے۔ بہٕ ہا وٕچھا یہِ سانٕے چھُکھا بنیومُت۔ اہن کالہٕ تہِ کٔرٕتھ نہٕ کنن خبرے۔ وۄنۍ دِمہٕ بہٕ تیٚلہِ یِتھے پٲٹھۍ نظر۔ اہن نۄقصان وۄقصان ما چھُکھ گوٚمُت کینٛہہ؟ تو گُپن جایہِ ہُنٛد چھُ سہل، انسانس ما ووت نۄقصان؟ گُپن وُپن بچیکھا؟ اہن گُپن جایہِ ہُنٛد چھُ سہل، زِنیُک گاسُک واسُک چھُ توتہِ سہلٕے۔ اہن انسانس نہ گوٚژھ نۄقصان واتُن۔ بیٚیہِ ٲسۍ نہٕ تِمن تتٮ۪ن تِم ہمساے ومساے، تو تِم چھا بچیمٕتۍ؟ تۄہہِ سلیمہ، اگر ژٕ توٚتن ییٖہکھ نہ کالہٕ، مےٚ ہاے چھُ پوٗرٕ یقیٖن ژٕ آسہِ ہکھ أسۍ لورٮ۪ن پٮ۪ٹھ تُلٕنۍ تہٕ واتٕنۍ ہسپتال۔ تیُتھے اوس جمکہٕ، تہٕ تِمے اتھن پھۄکھ دِوان دِوان نے بچے تِہنٛدۍ ہمساے۔ تہٕ تتہِ اوس کُل گام، تۄہہِ چھو نہٕ پَیی۔ اہن تُہۍ چھِو تِمن گُپنن ہٕنٛدۍ پٲٹھۍ ترٛاوان نِندٕر، تۄہہِ کتہِ چھو پَے؟ تہٕ اتھن پھۄکھ دِوان دِوان ہے چھِ گُپن تہِ بچیمٕتۍ، انسانس وِنسانس نہ چھُ کِہیٖنۍ نۄقصان۔ البتہ یِم ہمساے چھِنہ، تِمنٕے چھُ اوسمُت خطرٕ۔ اہن رۄپیس 7-7 لچھ ہے چھِ تِمو پشس لٲگمٕتۍ۔ تہٕ تِمن ہے اوس سُہ جمکہٕ ہے۔ تہٕ کوٚرُکھ ہے اورٕ یورٕ مۄہنویو زنانو چھوٚکہس آب واب تہٕ بچے، خۄدایس مِنت منٛگِتھ بچے۔ اہن تِمو ہے چھُ یِمو تھوٚومُت داند نیاز۔ داندے کرنہِ تِم وۄنۍ نیاز۔ اہن کرُن تہِ چھُکھ، یہِ ہے بچے تِمن رۄپیس 7 لچھ۔ اہن کم سے کمے آسن تِمن رۄپیس 60 لچھ لٔگمٕتۍ تتھ مکانس۔ اہن تِمے بچے، گُپن جایہِ ہُنٛد چھُ سہلٕے۔ نیر دِ نظر تتہِ۔ ژٕ ناے ؤتھۍ زِ امہِ کُرسی پٮ۪ٹھ تھوٚد کینٛہہ۔ آنہِ دۄہس تہِ بِہزِ أتھۍ پٮ۪ٹھ تہٕ راتس تہِ۔ ڈی سی سٕنٛز کوٗر چھکھ نہ، تۄہہِ اورے چھِ بچٲومٕتۍ ہمساے اتھن پھۄکھ دِوان دِوان۔ تِمن ہے چھُ راتھ کیُتھُے نار ہیوٚتمُتے۔ اتھن پھۄکھ دِوان دِوان ہے چھِ بچٲومٕژ۔ اہن ییٚلہِ ژےٚ ہِش زنان مۄہنی ٲس، ییٚلہِ ژےٚ ہِش نۄشہِ آیہِ یتھ گرس منٛز، اہن گژھن نا یِم پھرٛاٹھ، تیٚلہِ کیٛاہ گژھِ؟ ہے نا گُپن جاین نار۔ ییٚلہِ یِم نہ کرن واجنہِ آسہِ، اہنہِ، ژٕ تہِ چھَکھ اَنان اورٕ ژٔنۍ تہٕ تھاوان چھَکھ یِتھَے پٲٹھۍ، وٕچھان پُچھان چھَکھ نہٕ کِہیٖنۍ، زیٚیَن ویٚیَن ما نٮ۪بر کُن ما تھاووکھ أکِس دۄن دۄہَن؟ نہ، اَنان چھَکھ اورٕ تہٕ ژھٕنان چھَکھ کٲنۍ پٮ۪ٹھ۔ ییٚلہِ چے ہِش زنان آسہِ نہ کران واجنہِ، اہنہِ، تیٚلہِ کیٛاہ گژھِ؟ ہے نہ نہ، واے میٛانہِ خۄدایا، بہٕ چھَس دَپان، تَمہِ دۄہ کیٛاہ اوس گوٚمُت، ییٚمہِ دۄہ ژٕ یَتھ گَرَس منٛز آیایَکھ؟ تَے وۄتھِ کَرِ کٲم، مہ بیٚہہ اَتھ کُرسی پٮ۪ٹھ۔ مٔمی جی، وۄنۍ کیٛاہ ہٮ۪کہٕ ہا بہٕ کٔرِتھ اَتھ مسلَس منٛز؟ بہٕ ٲسٕس پانہٕ شۄنٛگِتھ، مےٚ چھَنہٕ پَتہ وَتہ کینٛہہ۔ خۄدایَن چھُکھ تیٚلہِ تہِ رحم کوٚرمُت، کینٛہہ چھُنہٕ پَرواے، تُہۍ کیٛازِ چھُو ییٖتیٛاہ ٹٮ۪نشَنَس منٛز؟ تِمَن چھُ خۄدایَن رحم کوٚرمُت، تِمَن چھُ خۄداے اوسمُت ساتَس، تِمَن کُس ٹٮ۪نشَن اوس؟ یہِ چھُ گژھان، یہِ چھُ آسان قٕسمَتَس منٛز لیٚکھِتھ۔ یہِ قٕسمَتَس منٛز آسہِ، تہِ چھُ گژھان۔ مےٚ نَے چھِ زانٛہہ وٕنہِ ژٕنے کَرِمَژ۔ بہٕ ٲسٕس نہٕ گَرِ تہِ کَران ژٕنہِ، مےٚ کَرِ نہٕ وٕنہِ ییٚتہِ تہِ ژٕنہِ۔ تُہۍ کیٛازِ چھِو مےٚ یوٗتاہ اِلزام دِوان؟ تُہۍ چھِو نہٕ مےٚ کانٛہہ کَسَر تہِ تھاوان۔ تۄہہِ چھُو کُنیُک موقعہٕ یِوان وَننَس، تُہۍ چھِو پَتہٕ مےٚ پٮ۪ٹھ باوان سُہ۔ مےٚ کیٛاہ کوٚر اَتھ منٛز؟ یہِ تہِ چھا وۄنۍ میٛٲنی غلطی؟ اَتَے اوہاے، اَسہِ حظ چھِ پَیی ژٕ کَتہِ ٲسٕکھ گَرِ تہِ کَران ژٕنہِ۔ تَتہِ آسی نہٕ اورٕکی کَران ژٕنہِ، اورٕکی آسی نہٕ ژٕنہِ کَران تَتہِ۔ اَہَن، ڈی سی سٕنٛز کوٗر چھَکھ نہ، ژٕ کَتہِ لاگہِ ہَکھ کُنہِ چیٖزَس اَتھٕ تَتہِ؟ اَسہِ حظ چھِ پَیی، تھاو تَے وۄنۍ، ییٚتے نیرِ ژٕ پَگہٕے پٮ۪ٹھ کٲنچی کَٹھ وَٹنہِ۔ اَہَن، ییٚتے چھُ کُلٮ۪ن کٲنچی کَرٕنۍ، دۄیہِ ترٛیٚیہِ دۄہہِ پٮ۪ٹھ تورَے کھٔسۍ۔ اَہَن، ژےٚ تَری تٔتھۍ فِکرِ، توتہِ یی ژےٚ سَمٕجھ گاسہٕ کٔہۍ چھُ۔ یِتھ نہ یَتھ گَرَس منٛز بیٚہکھ۔ اَہَن، گٲنٛٹہٕ ووتُے ژےٚ یَتھ کُرسی پٮ۪ٹھ بِہِتھ۔ دِمہٕ ہا بہٕ یِمَن ہمسایَن ہِنٛدۍ نظر۔ اَہَن، یَپٲرۍ لٔج 1 بَجنہِ، بَتہٕ چھُ کھیوٚن، وُنہِ چھُتھ نہٕ ژےٚ کینٛہہ روٚنمُتُے۔ پرٛار تہٕ ژٕ پاورَس۔ اَہَن، ہُتٮ۪ن پیٚیی نہ دانَس۔ دان ہے خۄدایَس حوالہٕ یُتھ، تٔتھۍ پیٚیہِ زِ ہا، رٔنۍ زِ ہا تٔتھۍ پٮ۪ٹھ بَتہٕ۔ سُہ ہَے چھُ وَیوُن سُہ بَتہٕ گژھان۔ تھوٚمُت چھُتھ ژےٚ ییٚتٮ۪ن فونہ اَتھَس کٮ۪تھ تہٕ چلاوان کیٛاہ چھَکھ ژٕ فون یَتھ کُرسی پٮ۪ٹھ؟ زَن چھَکھ مِنِسٹَر سٕنٛز کوٗر، یِتھ پٲٹھۍ چھَکھ چلاوان۔ مٔمی، تُہۍ کیٛازِ چھِو مےٚ ییٖژاہ پامہٕ دِوان؟ بہٕ چھَس نہٕ پرٛاران پاورَس کینٛہہ، مےٚ چھُ تھوٚمُت رایسَس منٛز بَتہٕ رٔنِتھ۔ کینٛہہ چھُنہٕ پَرواے، نیٖرِو گٔژھِو تُہۍ، أنِو تُہۍ خبر، بہٕ تھاوٕ سورُے کینٛہہ کٔرِتھ، تۄہہِ چھُو نہٕ کانٛہہ ٹٮ۪نشَن تہِ کینٛہہ۔ وَلہٕ ییٚلہِ مےٚ مَرنُک ٹایم آسہِ، یہِ چھُ مےٚ اوسمُت قٕسمَتَس منٛز لیٚکھِتھ، اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ مےٚ چھِ نَتہٕ واریاہ تکلیٖف پانَس، مےٚ چھِ یٔڈ تہِ آسان دَگ، مےٚ چھِ چَکَر یِوان۔ پَتہٕ پھیروٕ تۄہہِ میون، مگر وقت آسہِ گوٚمُت۔ تۄہہِ ییٚلہِ چون تہِ کٲنٛسہِ پھیرِ نہ، تیٚلے وَسہِ آسمان کترِ، کترِ ہَے وَسہِ رُدٕ بدلہٕ تہٕ شِنہٕ بدلہٕ ییٚلہِ چون تہِ کٲنٛسہِ پھیرِ۔ تہٕ ژٕ چھَکھ اِنسانَس کَڑان أٹۍ أٹۍ۔ اَہنہِ، مےٚ اوس یہِ فرما بردارٕے نیٚچوٗ، یہِ نہ چھُ مےٚ سۭتۍ آز کَتھ تہِ کَران۔ مےٚ چھُنہٕ یِوان سَمجھٕے کٕم تٲعیٖز کٔرِتھ ژےٚ أمِس۔ ژھٮ۪پہٕ چھَکھ نہ منٛزٕ منٛزٕ آسان دِوان، یہِ چھَکھ نہ أمِس پیٖرَس نِش گژھان نہ۔ اَنان چھَکھ اَتے تٲعیٖز، کَران چھِہَس یِمَن مٲلۍ پٔتھرَن تہِ کٔرِتھ، ماجہِ پٔتھرَن تہِ، یوٗت کال نہٕ سُہ کَران چھُ اَسہِ کٲنٛسے سۭتۍ کَتھ۔ اَہنہِ، مےٚ چھِ چٲنۍ پَیی، ژٕ کَم زٲژٕ ہِنٛد چھُکھ۔ اَہنہِ نَے، یہِ ہَے گوٚو تَمہِ دۄہ مےٚ عقلہِ قصوٗر، تاوَن پیوٚو مےٚ تَمہِ دۄہ، ییٚمہِ دۄہ ژٕ مےٚ یَتھ گَرَس منٛز أنِکھ۔ بہٕ ہَے ٲسٕس تَمہِ دۄہ خۄش، ییٚلہِ اَسہِ نِشٲنۍ ہٮ۪تھ آیے تُہُنٛد۔ مےٚ دوٚپ، بَس، ہیما مالِنۍ بَنے مےٚ۔ مےٚ ما چھِ پَے، یہِ کَڑِ مےٚ أٹۍ أٹۍ أٹۍ۔ اَہنہِ، وۄنۍ آے دِمَے بہٕ یَتھ گَرَس منٛز بیٚیہِ کینٛہہ کَرنہٕ۔ اگر تٲعیٖز وٲعیٖز کٔرِتھ، یادَے تھٲیزِ۔